أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته كلاس فورث سبجكت شو اردو تو موضوع چھ اس یوز اس پتمی دہو پیٹھ ووت پران تا امک ناو چھ شیخ العالم علیہ رحمہ تا آج چھ اس پارون آج پکناو یہ لیسن اس بروح پان بروح کن آج یتت آج کرو اس نیم جائے پیٹھ شروع یہ چھ صفحہ نمبر 42 شیخ نور الدین بچپن سے ہی عبادات و ریاضت کی طرف مائل تھے آپ کی شادی ڈاڈ سرا ترال میں اکبر دین کی بیٹی زیدید کے ساتھ ہوئی آپ کے ہاں دو بچے بابا حیدر اور زوندید تولد ہوئے لیکن دونوں چھوٹی عمر میں ہی وفات پا گئے شیخ العالم علیہ رحمہ نے خوب عبادت کی آپ نے انسان دوستی خدا پرستی مساوات ہمدردی اور انس و خیر خواہی کا درس دیا مذہبی رواداری اتحاد اور بھائی چارہ آپ کی تعلیمات میں شامل ہے آپ نے عمر بھر اپنے اشعار کے ذریعے دین کی تبلیغ کی لوگوں کو اخلاقیات کی تعلیم دی اور عوام الناس کو دینداری سکھائی آپ کے اشعار کو شرک کہا جاتا ہے بالآخر 63 سال کی عمر میں عمر پا کر رحمت حق ہوئے آپ ضلع بڈگام کے مشہور قصبہ چرار شریف میں دفن ہیں آج سے پڑھیں تو امک کی میں نئی نئی الفاظ یوں ات مز تم تھی تھم لکھت تم تھی لکھو تھی تو گنت تم پڑھو کی گک لفظ عبادت بیاکھ ریاضت مائل تولد انسان دوستی خدا پرستی مساوات ہمدردی تبلیغ اخلاقیات سرار شریف دپن شیخ نور الدین علیہ رحمہ بچپن سے ہی عبادت و ریاضت کی طرف مائل تھے دپان امس لکچار پیٹھے عبادت خدا سن عبادت تو خدا سن ریاضت کرنس کن اس زیادہ مائل آسان اکنی اس لگان آپ کی شادی ڈاڈ سرا ترال میں اکبر دین کی بیٹی زیدید کے ساتھ ہوئی دپان امس گو خاندر تھے امس سن ام سن خاندانی اس ناو زیدید تو تم سندس مالس اس نا اکبر دین اکبر دین نس دینی کوری زیدید سیت آو امس خاندر کرنا آپ کے ہاں دو بچے بابا حیدر اور زوندید تولد ہوئے دپا امس اس زائد ز بچ اکس اس نا بابا حیدر تو بیکس اس نا زوندید تو لیکن وہ چھوٹی عمر میں ہی وفات پا گئی مگر تم اس میں لوکتی نیل تو مود تم گئے خدائی سوال شیخ العالم علیہ رحمہ نے خوب عبادت کی دپان ام سن زندگی سے گزرے خوب یہ صرف عبادت کرا آپ نے انسان دوستی خدا پرستی مساوات ہمدردی انس مخیر خواہی کا درس دیا دپان ام سن تعلیم اس انسان دوستی یعنی یہ اس ونان کہ انسان تھین پان ون دوستان انسان روزن پان ون کنی پان ون مکلو لڑائی تو جھگڑے کی خدا پرستی بیٚیہِ کٔرِو سُہ صرف تہٕ صرف أکِس خۄداے سٕنٛز عبادات مساوات سٲری ہسا چھِ برابر نہ چھُ کانٛہہ لۄکُٹ نہ چھُ کانٛہہ بوٚڑ ہمدردی اور اوٚنُس اکھ أکۍ سٕنٛدۍ تھٲیِو محبت اکھ أکۍ سٕنٛدۍ تھٲیِو ہمدردی بیٚیہِ خار خیر خواہی کا درس دِیا أمۍ سُنٛد سبق اوس پرٛٮ۪تھ کٲنٛسہِ یِتھ سۭتۍ کٔرِو تُہۍ خٲرٕچ معاملہٕ خٲر خٲہی ٲسِو تھاوان پرٛٮ۪تھ کٲنٛسہِ مُتعلِق ٲسِو رُت سونٛچان تہٕ یِہوٚے ہسا اوس أمۍ سُنٛد سبق مذہبی رواداری یہِ اوس دَپان مذہبی رواداری یعنی مذہب ہسا چھُ یہِ تھٲیِو پانہٕ ؤنۍ رواداری یا تھٲیِو پانہٕ ؤنۍ اَتہِ تھٲیِو پانہٕ ؤنۍ کُنُے کانٛہہ اَکٕے مذہب ہسا چھُ کُنُے یا اَتھ منٛز نہ سا چھِنہٕ پرٛٮ۪تھ کانٛہہ مذہب ہسا چھِ اَسہِ اَکٕے تعلیٖم دِوان اِتحاد تھٲیِو سُہ پانہٕ ؤنۍ اور بھایی چارہ یعنی پانہٕ ؤنۍ روٗزِو بٲے بٲے آپ کی تعلیٖمات مےٚ شامِل ہیٚن اِتحاد مذہبی رواداری تہٕ بٲے چی بٲگی یہِ ہسا ٲس أمۍ سٕنٛز تعلیٖم آپ نے عمر بھر اپنے شعر کے ذریعے اشعار کے ذریعے دین کی تبلیغ لوگوں کو اخلاقیات کی تعلیم دی دپان أمۍ ہسا کٔر وٲنٛسہِ ؤنۍ أمۍ شعر مگر یِم أمۍ شعر ٲسۍ
تتھ مز تہ أمہ سن دینس متعلق اس یہ تتھ مز تہ دین پھہلاوان أم سند شہرن مز تہ دین لوکن دت ام تعلیم اخلاق بنو اخلاقن ہن تعلیم دن اور عوام الناس کو دین داری سکھائی عوام الناس یعنی لوک لوکن ہسا ہچن دین داری آپ کے اشعار کو شک کہا جاتا ہے دپا یم اشعار ون تم ون شک یت کن لل دید شعر ون تم ون واق تو یم شیخ العالم علیہ رحمن شعر ون ام ون شک بالآخر 63 سال کی عمر پا کر رحمت حق ہوئی دپان پتہ ہسا وو تہ 63 وہر تو یہ گو خدا نیو یہ پانس بلائے یعنی ام کو انتقال یہ گزرے ہو آپ ضلع بڈگام کے مشہور قصبہ چراری شریف میں دفن ہوئی دپان آ یہ سا آ تھان پتہ ضلع بڈگام کس اکس مشہور ٹاؤنس من اکس مشہور قصبس من مشہور علاقس من سے آو یہ دفن کرنے یت ناو چراری شریف توے چراری شریف مشہور تاز تت ام سز زیارت اگر تہ کھان یہ پریس ون چراری شریف کیا مشہور تھی دیو تہد جواب گھس تک آن تاز تت ہسا شیخ العالم علیہ رحمت سند مقبر اس ہسا دفن تو کہن ون بیا سوال ہتی بنت کہ شیخ العالم کت دفن تھی ون تہد جواب گھس آن سہ ہسا چرارے شریف من دفن ان شاء اللہ اتر گو باقی پگہ